گُلمرگہِ منٛز کۄنٛگ ڈورِ ییٚتہِ چھِ یَتھ وَنان واٹرفال یَتھ جایہِ ہیٚرِ کِنۍ چھُ واٹرفال لایِو اَپٲرۍ یہِ چھُ روزان اَسہِ رفیع باد فیاض صٲب ٹھیٖک یہِ چھُ یہِ کانٛہہ یَپٲرۍ آو گنڈولاہَس منٛز یور لِفٹَس بہٕ کھوٚتُس لِفٹَس یور تَتھ منٛز ییٚتہِ پٮ۪ٹھ کھوٚتُس بہٕ پایدٔلی مےٚ آز کوٚر پایدٔلۍ چرٕن تہٕ آز وٕچھو یورٕچ کیٛاہ حالتا چھِ ییٚتہِ دِمو آز نظرا وَظرا وٕچھو کیٛاہ پوٗچھان اَسہِ یورٕچ یَتھ کَرو کٲم یَتھ کَرناو بہٕ ڈیولپمینٹ کَرناو بہٕ یَتھ یَتھ کَرٕ بہٕ جلدی یِمن سۭتۍ مِٹِنٛگ وَنو بٕلٲیِتھ بہٕ دوٚپُس یِتھ پٲٹھۍ ژےٚ کَرو یَتھ یَتھ کَرو أسۍ چیکِنٛگ کَرو آ سِکِن صوب گژھِ ییٚتہِ زَبردست روزٕنۍ کیٛازِ مےٚ ہَسا چھِ پَتہ یورٕچ بیٚیہِ ہَسا گژھِ اَسہِ یِم بایکہٕ وایکہٕ گژھن روزٕنۍ باضٲبطہٕ فِٹ پٲٹھۍ ییٚتہِ گژھن سٲری وٕچھِنۍ دَپان گژھِ نہ یہِ ہَسا چھُ یہِ ہَسا چھُ وٕنکیٚنَس ییٚتہِ چھِ چَلان کٲم ژےٚ کٔرٕتھ وٕنکیٚن پانہٕ تہِ سِکی آ مےٚ باسیٚو واریاہ اَصٕل ییٚتہِ سِکی منٛز یہِ چھِ زَبردست مگر یُس اَسہِ یہِ روڈ فِلِم چھِ یَتھ یُس اَسہِ یہِ فِلِم روڈ چھُ یہِ ہَسا چھِ تھوڑا یہِ ہَسا چھِ تھوڑا بَنٕنہِ گٔے روڈ خراب یُس تَپٲرۍ پایل چھِ کھَسان آ یہِ ہَسا چھِ گژھان مُشکِل حظ یور ہَسا گژھِ گٲڑۍ کھَسٕنۍ یا یور ہَسا گژھِ گٲڑۍ کھَسٕنۍ ڈیریکٹ گژھِ گژھُن سومو مٹر کانٛہہ تہِ گٲڑۍ گژھِ تۄہہِ کیٛازِ یُس یہِ روڈ گژھِ یہِ فِٹ گژھُن پی ایم جی ٲسۍ کران اپیٖل تِم کٔرِکھ یور تِم کھٔسِنۍ یور تِم دِنۍ یَتھ نظر بیٚیہِ آر این ڈی آفسرس تِم کھٔسِنۍ یور تِم کٔرِنۍ یَتھ چیکِنٛگ بیٚیہِ جُنید یوٗتُس یُس ڈی سی بارہمولہ اوس یُس حظ یہِ ٹوٗرِسٹ سینٹرس چھُ وٕنکیٚنس ییٚتہِ تٔمِس کران اپیٖل سُہ کَرِ کٲم سُہ کٔرِنۍ یَتھ موقع پَتہٕ وٕچھِنۍ یورٕ چالان بیٚیہِ وٕچھِنۍ یَتھ دِنۍ یَتھ ٹوٗرِسٹس ترٲیِنۍ تہِ یَتھ کٔرِنۍ یَتھ چیکِنٛگ وٕچھِنۍ یورٕ ٹوٗرِسٹ کیٛاہ پرابلِم چھِ یَتھ یہِ ہَسا چھِ یور کھَسان پایلہِ کھَسان ییٚتہِ یہِ ہَسا چھِ گژھان مُشکِل سِکِم منٛز کیٛاہ باسے سِکِم چھِ واریاہ اَصٕل یہِ چھِ واریاہ اَصٕل چھِ ییٚتہِ یُس گایڈ چھِ وٕنکیٚس أمِس چھُ ناو بشیٖر احمد أمِس چھِ وَنان أسۍ ییٚتہِ باسیٚو واریاہ مَزٕ گُلمرگ بہٕ حظ دَپَس روڈ کٔرِنۍ فِٹ یَتھ یَتھ ہَسا وٕچھِنۍ یورٕ کیٛاہ پوٗشَن حظ چھِ وٕنکیٚنَس چَلان یَتھ یہِ ہَسا چھِ پَتہ وٕنکیٚنَس مےٚ ہَسا چھِ سِکیورٹی تہِ ییٚتہِ ییٚتہِ ہَسا زَبردَست اِنتِظام میٛانہِ خٲطرٕ ہَسا اوس ییٚتہِ ٹوٗرِسٹ بہٕ ہَسا اوس ٹوٗرِسٹ یور مےٚ ہَسا وٕچھ یورٕچ حالات کِژھ کیٛاہ چھِ یَتھ رٔٹے پونٛسہٕ وونٛسہٕ یِمو نہ مےٚ ہَسا رٔٹ یِم بیلَنس سِکی والیو نہ یہِ ہَسا بہٕ یِتھٕے پٲٹھۍ کیٛاہ سا بہٕ میٛانہِ خٲطرٕ گیسٹ ہاوُس تھوٚو میٛانہِ خٲطرٕ ہَسا بہٕ تھوٚو یہِ اِنتِظام تھوٚو بازے فِٹ پٲٹھۍ کیٛازِ یہِ ہَسا بہٕ اوسُس یور آمُت تَوَے یہِ کٔرِنۍ یَتھ چیکِنٛگ دِنۍ یور سوٗزِنۍ ٹیٖم یا یہِ پَن کٔرِنۍ یَتھ لِفٹَس کٔرِنۍ نٮ۪بر چَک بیٚیہِ وٕچھِنۍ یہِ سِکیٖم کِتھ پٲٹھۍ کیٛاہ چھِ کَرُن یَتھ ڈیولپمینٹ کیٛاہ چھِ کَرُن بیٚیہِ گورنَر صٲبَس کَران اپیٖل یہِ کٔرِنۍ کٲم یہِ دِیِنۍ کُنہِ ساتہٕ منٛز چَکُر یوکُن تہِ وٕچھِنۍ گُلمرگ روڈ یُس اَتھ بارَس منٛز تٔمِس کَران کٲم پی ایم جی یَس تِم کٔرِنۍ کٲم تِم کٔرِنۍ سُہ روڈ کَرنٲوِتھ جلدی جلدی ٹھیٖک کیٛازِ یہِ ہَسا گژھِ فِٹ گژھُن